To je moro lukulaç. Yeman et kraz vignes ti shi yatnas yat bangsas pet yatnas timan sayna navjavan shuran hay to ye khana nahi khana karyo khatam to ye khabar kata kori vignes banayo mundi yatnas to ye kajan majan to malen hay ima yo gabarni yo kadet tam rasul hajan zain saga sebe lonas chan patay medical college kit patav khuda is rasul pa agar pata chas اور بہ دپہ مے چھ اتھ منز کیٚنہہ کوٚر میڈیکل کالج بہ چھن کوٚرمت کیٚنہہ مے چھ تم کوٚرمت أسۍ ہیٚتُن وۄنۍ جیل ؤنِو سا أسۍ ٲسۍ جیل أتھۍ دورانس منز آو میڈیکل کالج دپِو تُہۍ کِتھ پٲٹھۍ آو گورمینٹ آف انڈیاہس ٲسۍ دِنۍ 670 میڈیکل کالج 670 اکھ نہٕ زٕ نہٕ ترٛےٚ نہٕ ژور نہٕ صرف جموں کشمیٖرس کیٚنٛہہ بلکہِ سٲرسٕے ہندوستانس دِتۍ تِمو 670 میڈیکل کالج گورمینٹُک آرڈر درٛاو نڈا نڈا اوس تمہِ ساتہٕ یُس زن آز بی جے پی یُک چیٖف چھُ سُہ اوس تمہِ ساتہٕ ہیلتھ منسٹر حکوٗمتہِ ہندوستانُک تمہِ ساتہٕ کوٚر تِمو آرڈر کہِ یِم زن سُہ بیکوٲڈ علاقہٕ چھِ یِم زن پسمانٛدٕ ڈسٹرکٕس چھِ یا پسمانٛدٕ یِم ایریا چھِ تِمن ہسا دِمو أسۍ میڈیکل کالج تِمو کوٚر آرڈر یِم 670 میڈیکل کالج ہسا کھُلن تِمنٕے جاین یِمن جاین ڈسٹرک ہسپتال آسہِ یِمن جاین ڈسٹرک ہسپتال وٕچھ حظ اگر ڈسٹرک ہسپتال آسہِ ہے ٹنٛگڈیرِس منٛز یہِ میڈیکل کالج گژھِ ہے ٹنٛگڈورٕے اگر ڈسٹرک ہسپتال آسہِ ہا لوٚگمُت کۄپوٲرِس منٛز یہِ میڈیکل کالج بَنہِ ہے کۄپوارِ اگر ڈسٹرک ہسپتال آسہِ ہا تمہِ ساتہٕ لوٚگمُت لنٛگٹ میڈیکل کالج گژھِ ہے توٗرۍ مگر مےٚ ٲس تمہِ ساتہٕ محنت کٔرمٕژ تمہِ ساتہٕ آز مو پٕنٛژٕ ؤری مےٚ اوٚن ہندوٲرِس منٛز ڈسٹرک ہسپتال ہُمہِ گورمینٹ آرڈرس تحت گوٚو یہِ گوٚو اچانک گوٚو یہِ یا ہندوٲرِس منٛز نتہٕ چھنہٕ نہ مےٚ کٔرمٕژ امہِ خٲطرٕ محنت مےٚ چھُ خۄدا تہٕ رسول سجاد ووٚنُس پتہٕ یہِ کِتھ پٲٹھۍ آو مگر بنومُت نریٹِو کوٚرمُت کھڑا تِکیازِ یِم چھِ جواب دِوان یِم لوٗکھ مےٚ وَنان یہِ سیشن کوٹے ییٚتہِ آو یہِ ڈگری کالیج ہیٚکہِ ییٚتہِ دیُت یہِ ایڈِشنل ڈی سی ییٚتہِ دیُت یہِ ہیلتھُک یہِ نِظام یُس یِم سڑکن ہُنٛد جالہِ بَنیو اَتھ کُن ما واتن یِم یِمو چھِ تِم صرف یِہوے ڈگری کالج یا نہ یہِ میڈیکل کالیج میڈیکل کالج یۄس یُس نہٕ پَتہٕ ہے چھَس یُس نہٕ پَتہٕ ہے بَس یِہوے میڈیکل کالج اَدٕ ؤنۍتو تُہۍ مےٚ سُہ کُس بٔنِس آز چھُ سجاد صٲبُن لون گوٚو یُتھ تُجن تہٕ لگاوُن دوٚپُن یہِ چھِ بَیو ٹیکنالجی پارک سٹیڈیَمٕے کھیوٚن سٹیڈیَمٕے مۄکلووُن دَپان لُکھ ہنٛدراے مےٚ چھَنہٕ پَتہ کینٛہہ دَپان سُہ بَنووُکھ رام دیو سٕنٛدِ خٲطرٕ تِم دَبا بَناونہٕ خٲطرٕ بابا رام دیو چھِنہ بَناوان تِم دَبا یہِ چھُکھ بَنومُت تٔمۍ سٕنٛدِ خٲطرٕ آز کُس کھٮ۪وان تِم سِپِستان کانٛہہ زَمان وغٲر پَگر بیٚیہِ گژھِ ہا تِمو سۭتۍ کانٛہہ ٹھیٖک آز حظ چھِ تِم اینٹی بَیاٹِک لوٗکھ کھٮ۪وان تِمو تِم تہِ چھِنہٕ کانٛہہ اَسہِ کٲشرٮ۪ن پوشان تِم تِم الحچ وَلحچ یِم زَن برونٛہہ ٲسۍ تِم کھٮ۪وان ہَنٛد ٲسۍ کھٮ۪وان سُہ بیٚیہِ ڈیڈ تہِ ٲسۍ کَتھ تِمَتھ وَنان تِمو سۭتۍ کُس گژھِ آز ٹھیٖک ہہ زِندَے بٔرِکھ تُہۍ جیلَن منٛز دوٚپُکھ تۄہہِ چھُو اورٕ آزادی اَنٕنۍ پانہٕ گوٚو تُہۍ پَرنہِ لَندنَس منٛز تۄہہِ نِش کُس چیٖز اوس کُلِس دَہ ساس ژَٹنہِ ییٚتٮ۪تھ تۄہہِ لُکہٕ لَچھا مورُن بیٚیہِ وَنان اَسہِ دَپان تُہۍ دِیِو حِساب نیشنَل تۄہہِ مارنٲیِکھ لوٗکھ ہے یار أسۍ ہے گٔے جلاے وَتَن بٔے نَمتھَس منٛز ژوٚلُس ییٚتہِ شُنَمتھَس منٛز آس بہٕ ییٚلہِ بُنٛدُک ووت ییٚلہِ مےٚ گَرَس منٛز پانٛژتٲجی مِلٹٮ۪نٛٹو کوٚر گیرٕ دوٚپُکھ دِ نیشنَل کانفرنٕچ اِستِفا یا ژھٕنُکھ مٲرِتھ نَتہٕ دِ اِستِفا اَکھ مِلٹٮ۪نٛٹ درٛاو تَتہِ زٔنۍ یِم زَن بہٕ بَچو نہٕ راتھ دِیُس مولت صُبحٲے یُتھُے وُنہِ اوس گاش پھۄلنہٕ تہٕ بہٕ ژوٚلُس شٮ۪ن ؤرۍیَن پٮ۪ٹھ نٮ۪بَر مےٚ چھُ گژھان منٛگان حِساب تہٕ نیشنَل کانفرنس والیو کوٚر یہِ ہسا یہِ مٲرِکھ لوٗکھ عمر عبدُلس وَنان یہِ تۄہہِ بَنٲیِکھ نہ یۄس مِلٹن اَلبرٕگ کٔمۍ سٕنٛز ٲس کٔمۍ سٕنٛز ٲس اَلبرٕگ جماعت یَتھ منٛز تۄہہِ لُکَن ہُنٛد کَترِ بَتہٕ کوٚر حِساب ہٮ۪وان چھُ مےٚ وٕچھتو یِہوے کوٗتاہ یہِ چھُ یِہوے أسۍ چھِ وَنان ٲخٕر زَمان حِساب اوس دیُت تِمن حِساب ہٮ۪وان مےٚ مارنہٕ وول تِمن حِساب ہٮ۪وان مےٚ یَتھ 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 نیچھٲمِس منٛز کۭتیاہ نَفر چھِ تِم یِم زَن مُمٕتۍ چھِ اوٚڑجن ٹینڈن پٮ۪ٹھ ہٮ۪کہٕ بہٕ وٕنکیٚس گٔنٛزرٲیِتھ یَتھ راجوارَس منٛز کۭتیاہ چھِ کۭتیاہ سٲنۍ لیٖڈر مٲرِکھ دوٚپُکھ یِم چھِ گَدار یِم ہسا گَدار یِم ہسا تحریٖکَس خِلاف حالانٛکہِ